اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. خداوند عالم سن شکر کہ یم زن اس نم ثور دہ دت روز تھون توفیق دتن پونچم دہس کن آئی اس پونچم ماہ وار رمضان کے اعتبار، تو لہٰذا یت مزن یوزن کت پٹ بچو شیطان مردودس نش بحث سلسلے درست یہ پکان برہ کن. قرآن مجیدس من آیت ان الذین تقوا اذا مسهم طائف من الشیطان تذکروا فاذا هم مبصرون. گۄڈنیتھ تہِ ووٚن وٕنکیٚس تہِ چھُ کہِ لفظ یُس زن چھُ استعاذہ، یُس زن چھُ استعاذہ گژھِ واضح الفاظن منٛز آسُن، واضح معنیس منٛز آسُن. دینی مقاماتن تہٕ مقامات اعتبارو منٛز چھُ اکھ مقامات کیاہ چھُ، استعاذہ چھُ آسان پرٛٮ۪تھ مسلمانس پٮ۪ٹھ چھُ وٲجِب استعاذہ کرُن، اور یہِ استعاذہ گژھِ آسُن پوٗرٕ عزمہٕ ارادٕ سان ہسا گژھِ آسُن، اور روح سۭتۍ ہسا گژھِ آسُن، دِل جان گژھِ أتھۍ سۭتۍ آسُن، خٲلی زبانہِ سۭتۍ گژھِ نہٕ آسُن کینٛہہ. اگر یہِ خٲلی زبٲنۍ سۭتۍ آسہِ استغفر اللہ ربی واتب اللہ یا اعوذ باللہ من الشیطان الرجیم، چھُنہٕ فٲیدے کانٛہہ. زٕ چیٖز حظ چھِ اَمِکۍ تقاضہٕ، استعاذٕکۍ چھِ زٕ چیٖز تقاضہٕ. اَکھ گوٚو یہِ کہِ شیطانہِ ملوَنَس نِش کَر سا ژٕ فرار، بیٚیہِ مقصد خۄدایَس پناہ، دَپُس خۄدایا مےٚ دِ تہٕ پناہ أمِس مردوٗدَس نِش. تہٕ یِم زٕ چیٖز چھِ، اگر یِم دۄنوَے آسَن حقیٖقی معنَس منٛز ہَسا کوٚرُتھ ژےٚ استعاذہ، اگر نہٕ یِم آسَن تیٚلہِ چھُنہٕ استعاذہ صحیح کِہیٖنۍ تہِ. بَس استعاذٕکۍ زٕ چیٖز چھِ استعاذَس منٛز ضٔروٗری. استعاذَس یُس زَن چھِ اگر أسۍ تَمہِ اعتبار وٕچھو، پانٛژھ رُکُن ہَسا چھِ استعاذَس، چھِ پانٛژھ رُکُن ہَسا چھِ. تہٕ یِم پانٛژھ رُکُن اِنشاء اللہ یِم کَرو واضح کَرو. گۄڈنیُکُے چھُ اَتھ منٛز یہِ کہِ شیطانَس نِش فرار تقوی کِس بِناہَس پٮ۪ٹھ، یعنی اِنسان گژھِ شیطانَس نِش دوٗر ژَلُن، مگر کَمہِ کہِ وجہ سۭتۍ تقوا کہِ وجہ سۭتۍ. دٔیِم چھُ تذکر چھُ، توکُل چھُ، اخلاص چھُ، تہٕ خۄدایہِ ہٕنٛدِ عالمہٕ سٕنٛدِ بارگاہِ منٛز عاجزی چھِ. اِنشاء اللہ یِمَن کُن دِمو برٛونٛہہ کُن ہَسا دِمو یِمَن مُتعلِق توضیح کہِ اگر ہَسا یِم اَرٕ کانٛہہ پانٛژوَے رُکُن آسَن تہٕ شیطان ہسا چھُ واریاہ دوٗر ژَلان، اِنسان ہیٚکہِ نہٕ تصوُر تہِ کٔرِتھ. اور بہتریٖن تہٕ پَزرٕچ صوٗرت ہسا چھِ یِہوٚے، ہاں یہِ شیطان ہسا گژھِ اِنسانَس برونٛہہ کَنہِ آسُن تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ کٲنٛسہِ اِنسانَس جِن چھُ گوٚمُت، وۄنۍ چھُ أمۍ سا گوٚو جِن، ہاں یعنی وۄنۍ چھُنہٕ یہِ پنٛنِس شعوٗرَس منٛز چھُنہٕ کِہیٖنۍ. یِتھَے پٲٹھۍ گژھِ شیطان اِنسانَس برونٛہہ کَنہِ آسُن، تٔمِس گژھِ اِنسان گژھُن، آدَم گژھِ تٔمِس گژھُن اَتھ کہِ تَتہِ دَپَن نہ یہِ چھُنہٕ شیطان کینٛہہ، تیٚلہِ ہیٚکہِ نہٕ شیطان اِنسانَس پوٗرِتھ کِہیٖنۍ تہِ. لِہٰذا ییٚلہِ یہِ یوٗتاہ اَتھ کَمالَس آسہِ ووتمُت، بَس شیطان چھُ پرہیزگارَن نِش چھُ کیٛاہ دوٗر ژَلان شیطان، یُس زَن وۄنۍ تقوا بُنیادَس پٮ۪ٹھ شیطان چھُ پرہیزگارَن نِش دوٗر ژَلان. اَرکانہِ استعاذَس منٛز ووٚن اَسہِ کہِ پانٛژھ ہَسا چھِ، گۄڈنیُک چھِ یہِ اِن الزیٖن تقو اِدا مَسہُم طایف مِن شیطان تذکروا فاذا هم مبصرون. آیہِ کٔریٖمہ چھِ وَنان اِن الزیٖن تقو، بے شک تِم لُکھ یِم ہَسا صاحبِ تقوا پرہیزگار چھِ، اِدا مَسہُم طایف، ییٚمہِ ساتہٕ تِمَن تہِ شیطان وسوَس چھِ کَران، ہاں مِن شیطان شیطان سٕنٛدِ طرفہٕ ییٚمہِ ساتہٕ تِمَن وسوَس چھِ پٲدٕ گژھان، ہاں تذکروا، فوراً چھِ تِم لاگان ذِکرِ خۄدا کَرُن، فاذا هم مبصرون، ییٚمہِ ساتہٕ تِم اَمہِ ساتہٕ ییٚلہِ تِمَن باسان چھِ یُس یہِ حرکت وٕنکٮ۪س چھِ گژھان، یا چھِ شیطان سٕنٛدِ طرفہٕ، اور یِم چھِ ذِکرِ خۄدا کَران، اور فوراً چھِ یِمَن أچھ یَلہٕ گژھان کہِ یۄس یہِ حرکت ٲس، یُس یہِ سونٛچ ٲس، یۄس یہِ فِکِر ٲس، یہِ ہسا ٲس شیطٲنی فِکِر ہسا ٲس. بَس گۄڈنیُک رُکُن یُس زَن چھُ اَتھ منٛز سُہ چھُ تقوا، ہاں تہٕ یُس زَن بیان کوٚر کہِ آیہِ کیٛاہ چھِ وَنان. دٔیِم چیٖز یُس زَن چھُ سُہ گوٚو توکُل ہسا چھُ، خۄدایَس پٮ۪ٹھ توکُل آسُن، کیٛازِ قۄرانِ مجیٖد چھُ وَنان فایدا کَرا اَتَل قُرانہ فَستعِذ بِاللّٰہِ مِنَ الشَّیْطَانِ الرَّجِیْم. اور ییٚمہِ ساتہٕ تہِ ہسا ژٕ تِلاوَت یہِ قۄران کَرَکھ، ژٕ کَر سا استعاذہ، کَر سا اللہ تعالیٰ منٛگ سا پناہ کٔمِس، أمِس شیطانہِ مردوٗدَس نِش. اِنَّہُ لَیْسَ لَہُ سُلطانٌ عَلَى الَّذِیْنَ آمَنُوا، شیطانَس چھَنہٕ کٕہٕنۍ قۄدرَت تِمَن لُکَن پٮ۪ٹھ یِم زَن صاحبِ ایمان آسَن، وَعَلَى رَبِّهِمْ يَتَوَکَّلُونَ. یِمَن مومِنِنَن ہِنٛز چھِ بیٛاکھ خصوٗصیت چھِ کہِ یِمَن چھُ خۄدایَس پٮ۪ٹھ توکُل آسان، بروس گژھِ آسُن خۄدایَس پٮ۪ٹھ، نہ کہِ مٲدی چیٖزَن پٮ۪ٹھ گژھِ آسُن. بَس اگر خۄدایَس پٮ۪ٹھ بروسہٕ آسہِ، شیطان چھُ بیچار گژھان، شیطان چھُ بے بَس گژھان. مگر اگر نہٕ خۄدایَس پٮ۪ٹھ بروسہٕ آسہِ کِہیٖنۍ، تیٚلہِ سون یہِ اعوذ باللہ من الشیطان الرجیم، اَتھ چھُنہٕ
کٕہٕنۍ فٲیدٕ، کیٛازِ اَسہِ چھُ تَمہِ ساتہٕ تیٚلہِ دُنیٲیی طاقتَن پٮ۪ٹھ، قُدرَتَن پٮ۪ٹھ اَثر، رسوٗخَس، مالہٕ دولتَس پٮ۪ٹھ، رِشتہٕ دارَن پٮ۪ٹھ، کیٛاہ چھِ أسۍ چھِ تِہُنٛد پناہ ہٮ۪وان. خوٗب اِنسان ہیٚکہِ نہٕ اَتنَس شیطانَس نِش بٔچِتھ کِہیٖنۍ، صرف گژھِ توکُل آسُن خۄدایَس پٮ۪ٹھ، کیٛازِ قۄران چھُ وَنان اِنما سُلطانُ علی الذین یتولونہُ والذین هم بہ مشرکون. یہِ شیطان ہسا چھِ تِمن پٮ۪ٹھ مُسلط گژھان، اللہ لذیٖن یتولونہُ، یِم ہسا أہنٛز دوستی چھِ کران، یِم أمِس سۭتۍ پیروی چھِ آسان کران، یِم أمۍ سٕے خواہشاتن مُطابق عمل چھِ کران، والذیٖن هم بہ مشرکون، اور یِم ہسا چھِ کیٛاہ، یِم چھِ أمِس ٹھہراوان خۄدایَس سۭتۍ شریٖک چھِس ٹھہراوان. بس توکُل گژھِ آسان اَتنَس کٔمِس پٮ۪ٹھ، خۄدایَس پٮ۪ٹھ. تہٕ یُس زَن شیطان چھِ یِم یہِ نَسا ہیٚکہِ نہٕ تِمَن برونٛہہ کُن گٔژھِتھ کَمَن یِمَن اَندَر اخلاص آسہِ، رُکنہِ اخلاص، یُس زَن ووٚن اَسہِ رُکُن ترٛیٚیِم رُکُن ہَسا چھُ اَتھ اخلاص، اخلاص چھُ ضٔروٗری. لِہٰذا یہِ چھُ وَنان، شیطان چھُ پانَے وَنان قۄرانِ مجیٖدَس منٛز چھِ یہِ نا قال فبِ عزتِکا، خۄدایَس وَنان چانہِ عزتُک چھُم قسم، لا اُگوینہُم اجمعیٖن، بہٕ کَرَکھ سٲری اِنسان کَرَکھ بہٕ گُمراہ، کَرَکھ یِم اغوا، کَرَکھ وَرگلاوَکھ، اِلا عبادَکَ مِنہُم المُخلصیٖن، مگر سِوایہِ تِم یِم زَن مُخلِص آسَن، خٲلِص آسَن، اخلاص آسَن، خۄداے سٕنٛدِ خٲطرٕ آسَن کیٛاہ کَران، کٲم آسَن کَران، یۄس تہِ کٲم آسَن خۄداے سٕنٛز. آیا أسۍ چھا تقوٕچ تہٕ ییٚمِچ تذکُرٕچ صلٲحیت تھاوان؟ ییٖژاہ عُمر گُزٲر اَسہِ، دیٖنی تعلیٖماتو نِش کیٛاہ کوٚر اَسہِ فٲیدٕ، کیٛاہ گوٚو اَسہِ حٲصِل؟ خۄدا کٔرِن کہِ مثلاً أسۍ گٔژھۍ نہٕ جہلہِ مُرکب گوٚژھ نہٕ اَسہِ منٛز آسُن کِہیٖنۍ. لِہٰذا گۄڈنیُک رُکُن یُس زَن چھُ اَتھ منٛز، سُہ چھُ تقوا، یعنی لِباسٕچ حِفاظت، پاکیٖزٕ آسُن، شیطان سٕنٛزِ اِطاعت ترک کَرٕنۍ، یُس زَن چھِ تقوا. مثلاً اگر اَکھ بے پردٕ زٔنۍ بازارَس منٛز آسہِ، خوٗب یہِ أمِس آسہِ نہٕ اَصلَن پَردَس، یہِ وجوٗد یہِ شیطان چھِ، یا مَرٕد چھُ پَتہٕ تٔمِس تِژھَن محفِلَن منٛز نِوان، ہاں ییٚتہِ یہِ بے پَردٕگی، سۄ کِتھ پٲٹھۍ ہیٚکہِ پَتہٕ اَمہِ نِش بٔچِتھ، شیطانَس نِش بٔچِتھ؟ خوٗب، یُس زَن اَہم چیٖز چھِ کہِ مثلاً یُس زَن چھِ، گۄڈنیُک گوٚو یہِ کہِ مثلاً دیٖنی تعلیٖم، دوٚیِم گوٚو یہِ کہِ جہلہِ مُرکب گژھِ، ترٛیٚیِم گوٚو یہِ کہِ رُکنہِ اول یُس زَن چھِ تقوا گژھِ، ژوٗرِم یُس زَن بے پَردٕگی آسہِ نہٕ آسان کہِ، پونٛسہٕ یہِ کہِ اَصٕل یُس زَن چھُ اَتھ منٛز، سُہ چھُ اِنسانَس حرام نِش اِجتِناب کَرُن. یُس نہٕ حرام نِش ہیٚکہِ بٔچِتھ، سُہ ہیٚکہِ نہٕ شیطانَس نِش بٔچِتھ کِہیٖنۍ. اِستِعاذٕ زبٲنی کَرُن، اَمیُک چھُنہٕ کٕہٕنۍ فٲیدٕ، یُتھ کال ییٚمہِ زبٲنۍ سۭتۍ اِنسان چھُ اِستِعاذٕ کَران، اوس بِلّٰہِ مِنَ شیطانِ رَجیٖم پَران، اگر یہِ حرام غذا آسہِ کھٮ۪وان، یہِ آسہِ نہ حرامٕچ زبان پٔرمٕژ، خوٗب شیطٲنی زبٲنۍ سۭتۍ چھِ وۄنۍ کَران یہِ اِستِعاذٕ، اَمہِ سۭتۍ کیٛاہ پیٚیہِ، اَمہِ سۭتۍ پیٚیہِ نہٕ فرقہِ کانٛہہ. غزبی مکانَس منٛز آسہِ، اگر نہٕ یُتھ کال نہٕ یہِ غزبی مکان ترک کَرِ، تیُتھ کال نہٕ ہیٚکہِ نہٕ یہِ شیطانَس نِش فرار کٔرِتھ کِہیٖنۍ. گۄنہَن ہُنٛد عادی آسہِ، خوٗب یُتھ کال یہِ گۄنہَن ہُنٛد عادی آسہِ، یہِ ہیٚکہِ نہٕ شیطانَس نِش دوٗر ژٔلِتھ کِہیٖنۍ. بَس سارنٕے ہِنٛدِ کھۄتہٕ بٔڑ رُکاوَٹ یۄس زَن چھِ اِنسانَس اِستِعاذَس منٛز بَنان، سۄ گٔے کیٛاہ، حرام خوٗری. بَس أسۍ کٲمِل تقوا گوٚو ترکہِ حرام، حرام کَرو ترک، اَصلا حرامَس نزدیٖک نہٕ گژھُن. اگر أمۍ کھیوٚمُت آسہِ حرام آسن کھیوٚمُت، أمِس ماز یہِ تہِ آسہِ اَمہِ کُے حرامُک، یہِ مُسلہٕ یہِ تہِ آسہِ حرام کُے، ہاں تہٕ لِہٰذا یہِ چھُ تیٚلہِ کیٛاہ چھُ، یہِ چھُ اِبلیٖسَس سۭتۍ، شیطانَس سۭتۍ وۄتھان بیٚہان، یہِ کہِ یہِ ہسا چھُ کہِ شیطان سٕنٛدۍ خوٗن ہسا چھُ یہِ بَنیومُت تَمہِ ساتہٕ کَر، ییٚلہِ یہِ حرام چیٖز آسہِ کھٮ۪وان. شہیٖد سانہِ یُس زَن چھِ، تِم چھِ رِضوان اللہ تعالیٰ فرمان اسرار الصلاتَس منٛز دَپان، خاتمہ نبی صلی اللہ علیہ وسلم وَنان، اِن اللہ ینظر الی قلوبکم لا الی صورکم، خۄداوَنٛدِ عالمَن چھِ تُہٕنٛدٮ۪ن دِلَن وٕچھان یِم چھا پاکِن کِہیٖنۍ، تَتہِ نَس چھُنہٕ وٕچھان تُہٕنٛزَن صوٗرتَن کُن، تُہٕنٛزَن شَکلَن کُن کِہیٖنۍ، تُہٕنٛدِس لِباسَس کُن، لِباس چھُ چَمکھَم لوگمُت، بٕتھا چھُ چھٔلمٕژ، صابنا چھَتھ مٔجمٕژ، اَترا چھَتھ مٔژمٕژ، اللہ تعالیٰ نہ چھُ یِمَن کُن وٕچھان کینٛہہ، سُہ چھُ وٕچھان دِل، یہِ قلب، اَتھ منٛز مہ چھِ حسد، کِہیٖنۍ نہٕ ما چھُ، باقٕے یہِ مُصیٖبت مہ چھُ. لِہٰذا چھِ وَنان، لَینا اللہ لہوٗما وَلا دِما اوہا، ہاں نہ ہسا خۄدایَس تانۍ نہ سا واتہِ، نہ واتہِ یُس یہِ قۄربٲنی تُہۍ کَران چھُو، نہ چھُ یہِ ماز واتان، نہ چھُ اَمیُک خوٗن، وَلاکِن یَنالُہ تقوا مِنکُم، یُس تۄہہِ تقوا پرہیزگٲری آسہِ، سُہ آسہِ مُمکِن کانٛہہ کَرِ پانٛژَن ساسَن ہُنٛد، یا آسہِ کامیاب اللہ تعالیٰ سٕنٛدۍ، کانٛہہ کَرِ پٕنٛژٕہَن ساسَن ہُنٛد، پنٛژاہ ساسَن ہُنٛد، سُہ آسہِ نہٕ کامیاب
کہین، لہٰذا یوت کال نہ حرامک آثار برطرف گژھن تیوت کال چھنہ ممکنے انسان بنے کہ بچہ کیا شیطانس نش لکمہ حرام یہ سب بدنس مز گو بدن بنو شیطانی استعاذہ کیا چھ استعاذ تیلے اپوز یعنی اخ ہاون سہ یت پٹھن روایت اہل بیت علیہ السلام چھ رزق حلال ہسا چھ اک بی الف فلک پٹھن اس یہ ات مز گژھی یہ چھ پتہ درخت کل چھ بنان، لہٰذا قرآن چھ ونان یا ایھا الناس کلوا مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان، کھیو سا چیو سا تی یہ کین زمینس مز مگر کیا چھ پاک پاکیز ہسا آس یمن شیطانی وسوس مز ہسا کریو اتباع کہین تہ، مشکوک تو مشتبہ غذا یوزر آس تمہ نش پز، اگر اس کن غذاس مز شک آس یہ چھا پاک کیا کن نجس چھ یہ چھا حلال کن حرام چھ اس پز تجنس اجتناب کرو اس پز دور کرو کیا شیطان سند وسوس چھ آسان تت پٹھن، لہذا اتنس پز اس پرہیز کرن، خدا وند عالم سج بارگاہ مز کرو یہ دعا پروردگارا بحق حضرت زہرا سلام اللہ علیہا یم تہ بیمار چھ تمن کر تو شفا کامل عطا، پروردگارا یم تہ روز تھی ونیک تان نماز پر دعا پر پروردگارا یم تھو پنہ بارگاہ مز قبول، پروردگارا یم مشکلات مز گرفتار تہند مشکلات کر آسان، یم حاجت مند تہند حاجات تھو روا، پروردگارا بحق قرآن و اہل بیت امت مسلمک مشکلات کرتا آسان، پروردگارا یہ حقیقی روزہ دارن عبادت گزار اطاعت گزارن نمن دوہن نمن شبن مز عطا گھان اس تک نصیب، والسلام علیکم ورحمۃ اللہ وبرکاتہ۔